میں بھی روزے رکھوں گا، یا اللہ توفیق دے۔ نمازیں پڑھنے جاؤں گا، یا اللہ توفیق دے۔ میں بھی تو چھوٹا سا بچہ ہوں، لیکن ژٕ کیٛاہ چھُکھ وَنان توفیق، یا اللہ توفیق، ژےٚ کُس توفیق دی خۄداے؟ نہ، کیٛاہ گوٚو ژےٚ؟ چِلِم وٲلِس چھےٚ بۄن کُن۔ اَتھ نہ چھُنہٕ کینٛہہ۔ تَمٲکِس نہ چھُنہٕ کینٛہہ، اَمہِ سۭتۍ نہ چھُنہٕ کھٮ۪و گژھان۔ تَمٲکِس چھُنہٕ کینٛہہ، بیٚیہِ کیٛاہ چھُکھ وَنان چھوٹا سا بچہ ہوں؟ نہ، نَتہٕ کُس بوٚڑ چھُس بہٕ؟ ژےٚ پانٛژھ ہَتھ چھُکھ۔ ہے، ترٛٹھ چھِنہ پٮ۪وان، ییٖتِس کالہٕ بہٕ گۄڈٕ چھُ گامَس کٔشِل کران۔ سُہ نیٚچوٗ چھُ یُتھُے، سُہ چھُ ٲخِر بیٚہوان سحرَس کھٮ۪وان بَتہٕ۔ سُہ نیٚچوٗ کَتہِ چھُے؟ مےٚ چھے پَے کوٚت چھُ گوٚمُت، سُہ چھُ کران کٲم، سحرَس کھٮ۪وان بَتہٕ۔ پَتہٕ چھُنہٕ دۄہَس بیٚہوان روزدارٕے، نٮ۪ماز اَکھ ٹایم چھُنہٕ سُہ پَران۔ جٲنی پٲٹھۍ سُہ تہِ چھُ۔ دۄہَس آسان وٕچھان فِلمہٕ۔ سُہ تہِ ژےٚ ہیوٗ چھُ۔ تہٕ مےٚ ہیوٗ کَتھ چھُ؟ مےٚ کۄس فِلم وٕچھ دۄہَس؟ کوٚت گوٚوُے سُہ؟ مےٚ چھا پَے کوٚت گوٚو، مےٚ ژھانٛڈُن۔ وٲران کوٚرہَن ژےٚ سُہ، وٲران کوٚرہَن ژےٚ سُہ۔ سُہ ہا کوٚرُن ژےٚ، سُہ کوٚرُن ژےٚ پانَس ہیوٗ۔ ژٕ چھُکھ نہٕ آسان یِمَن لُکَن ہٕنٛز وٕچھان۔ نیر کر تٔمِس ژَلُن، نیر ژھانٛڈ نہٕ سُہ۔ ہے، نیر ژھانٛڈُن، نیر بہٕ اَنہٕ سیوٚد، نیر۔ ہے، دۄنوٕنی ماچھِ سۭتۍ گوٚژھ سُہ ترٛٹھ پیٚنۍ۔ کانٛہہ کارا چھُنہٕ تَگان۔ بس اَدا، بہٕ تہِ گژھٕ وۄنۍ سیوٚد، نیر۔ اما مےٚ باسان، اَبَن چھِ تھٲومٕژ یَتھ منٛز واریاہَن نا۔ گۄڈٕ گوٚژھ نہٕ کانٛہہ وٕچھُن یور، اَبہٕ گوٚژھ نہٕ وٕچھُن، سُہ کیٛاہ بہٕ لایہِ پَتہٕ غلبہٕ۔ أمۍ گٔژھ نہٕ موج وٕچھِنۍ یورٕ۔ مطلب، دِمہوس دام جوڑا نا، اَتھ کیٛاہ چھُ، اَتھ نہ چھُنہٕ کینٛہہ روزدٔری منٛز۔ کیٛاہ ہا، ژٕ کیٛاہ تَموکھ چٮ۪وان؟ او۔ ژٕ کیٛاہ تَموکھ چٮ۪وان؟ ژےٚ کیٛاہ آے ژھٮ۪وراو، یَتھ اوس تٮ۪نٛگُل گوٚمُت زیادٕ، مےٚ دوٚپ یہِ ژھٮ۪وراوُن۔ ہے، ژٕ اَمبَر چھُکھ کھٔتۍمٕتۍ۔ ناے، ناے، ژےٚ کیٛاہ باور چھےٚ گٔمٕژ؟ بہٕ چَمہٕ تَموکھ، بھاے، روزدَر اِنسان چھُس۔ یہِ چھُ اَبہٕ سُہ یہِ تاوَن نہ، یہِ چھُ چٮ۪وان ماہِ رمضانَس منٛز چھِ تَموکھ، ژےٚ میٛٲنۍ چھے پَیی، بہٕ چھُسا تَموکھ، بہٕ زانہٕ ژےٚ چھے پَتہٕے، بہٕ چھُس نا اَتھ ٲس لاگان۔ اگر بس یی کَرٕ نا، مےٚ گژھِ ہارٹَس دَم۔ تہٕ یہِ کیٛاہ اگر گوٚو؟ یہِ آے ہومے، مگر اگر بہٕ مِثال اَنَے کیٛاہ کَرٕ، تیٚلہِ چھُ مےٚ ہارٹَس گژھان دَم۔ یہِ نہ چھُنہٕ دوٚپمَے مِثال ہاوَے نا، موج وٕچھِ، اَبہٕ کیٛاہ چھُ کَران، اَبہٕ چھُنہ کَران۔ ژےٚ پیٚیو تاوَن، ژےٚ تَلان کیٛاہ؟ کہِ بہٕ گژھٕ، ہُہ، مےٚ چھِ نٮ۪ماز پَرٕنۍ، بہٕ یِمَے پَتہٕ اوٗرۍ، مےٚ یہِ۔ نہ ژےٚ اَکھ ٹایم تہِ پَرُن دۄہَس۔ پاگلا۔ بہٕ گٔے بور، مےٚ باسان بہتر دِمو فرٛی فایرِ ٹاسا نا۔ کیٛاہ بہٕ گٔے تنٛگ صحیح نا، مےٚ باسان ییٖتِس کالَس یہِ اختیار واتہِ، تیٖتِس کالَس صُبحن ووٚتھُم نِندرِ 10 بجہِ۔ اَوا۔ تَنہٕ پٮ۪ٹھ ٲسۍ ژےٚ فرٛی فایر گِنٛدٕنۍ۔ اَوا، اَوا۔ وۄنۍ چھُنہٕ تَنہٕ پٮ۪ٹھ تھوٚدُے وۄتھان، نہ نٮ۪ماز تہِ آس پَران، بانٛگ ییٚلہِ پَران چھُ۔ نہ، ٹایم پاس چھُ گژھان اَمہِ سۭتۍ، گیمہِ سۭتۍ گژھان ٹایم پاس۔ نَتہٕ دۄہ باسہِ ؤری، اگر نہٕ بہٕ گیم تہِ گِنٛدٕ، مےٚ چھُ باسان نہ دۄہ ؤری سیوٚد۔ ژےٚ کُم روزٕ چھے یِوان تیٚلہِ؟ بہٕ چھُسے یہِ، اگر نہٕ بہٕ گیم تہِ گِنٛدٕ، بہٕ کَتہِ ہٮ۪کہٕ تیٚلہِ روزدار تہِ روٗزِتھ؟ ژےٚ چھے میٛٲنۍ پَیی۔ نٮ۪ماز ووت، بانٛگ چھِ پَران، چھِ ووت، بانٛگ۔ تہٕ وۄنۍ پرٛار 5 مِنٹ، بہٕ یِمہٕ توٗرۍ۔ پَکھ ژٕ، پَکھ ژٕ۔ مےٚ حظ چھُ کٔرِتھ، مےٚ حظ چھُ صُبحُک کٔرِتھ، سحرنُک۔ نہ، صُبحن کَتہِ ڈَٹہِ وٕنکٮ۪ن ٹایمَس یِوان؟ ژٕ ما چھُکھ پاگل گوٚمُت؟ پَکھ ژٕ، بہٕ یِمہٕ توٗرۍ، ییٚلہِ نہٕ بہٕ آوُس، تیٚلہِ گوٚو۔ مےٚ تَتہِ نظرِ کول، بہٕ آیے تورٕ۔ نہ، تُلہٕ، تُلہٕ، بہٕ پَکہٕ۔ ہے، یَپٲرۍ چھُ، ہے، یَپٲرۍ چھُ۔ ہے، کاژِ چھِ زیادٕ تٔہی لالان آسان ہمیشہِ کاژِ۔ ہے، یارٕ، سیوٚد آسہِ گِنٛدان، یارٕ۔ آسان نٮ۪ماز چھِ مۄکلٕکھ پٲٹھۍ، وۄنۍ پَرو پَتہٕ شامَن سۭتۍ یِکوَٹَے۔ نہ، لُکھ آسہِ جانوَر، نہ، ژٕ چھُکھ ییٚتہِ نٕے۔ کیٛازِ ہو؟ نہ، مےٚ نٮ۪ماز چھِ مۄکلٲوٕکھ پٔرِتھ۔ نہ، بہٕ تَنہٕ باغہٕ منٛز یہِ پھِرِتھ آوُس، ژٕ چھُکھ ییٚتہِ ژٕ گیم گِنٛدان۔ نہ، مےٚ کَریو وضوٗ، سُہ پھُٹ وضوٗ یُتھُے۔ نہ، بہٕ وضوٗ وۄنۍ ہنا کَرُن، آبہٕ کٔمی ٲسا؟ نہ، پَتہٕ مےٚ دوٚپ، وۄنۍ گژھِ ٹایم، وۄنۍ پَرٕ بہٕ شامَن یِکوَٹَے۔ نہ، وۄنۍ پَرٕ بہٕ شامَن اَصٕل پٲٹھۍ۔ کسٹمر یِمن لالان۔ نہ، وۄتھ نٮ۪ماز۔ او، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ؟ نہ، یِم کٕم چھِ اورٕ؟ تہٕ یِمو چھِ ہُم دوس۔ نہ، یِمن چھِ یہِ ترٛٹھ وۄنۍ، تۄہہِ چھُو نا کٕہٕنۍ کارا آسان لایِک؟ تہٕ اَبہٕ مان پریشٲنی دِ وۄنۍ گیم گِنٛدٕ۔ ژٕ کُس روزدار چھُکھ؟ بہٕ نا روزے نہٕ، بہٕ گٔے پَتہٕ روزدار، بہٕ روزے نہٕ کینٛہہ تہِ۔ بہٕ روزے نہٕ کینٛہہ، مےٚ چھِ ٹایم دَس گژھان ییٚمہِ سۭتۍ، نَتہٕ روزے نہٕ بہٕ کینٛہہ۔ وۄنۍ چھُ میٛانہِ خٲطرٕ روزدار۔ تُل نیر، بہٕ پَرٕ نہ، بہٕ پَرٕ شامَس سۭتۍ پَرٕ بہٕ یِکوَٹَے۔ تراویح تہِ پَرٕ نہٕ بہٕ پَتہٕ۔ صُبحٕچ نٮ۪ماز۔ سُہ ہا چھُ یِوان پَتہٕ۔ ژٕ چھُکھ بیکل۔ 1 بجہِ پوٚر نہ مےٚ۔ نہ، 1 بجہِ کَپٲرۍ پوٚرُتھ؟ بہٕ نٮ۪ماز پٔرِتھ آوُس نہ تۄہہِ اوسکُے۔ بہٕ یِمہٕ پَتہٕ پانَے، تُل پَکھ ژٕ۔ پَتہٕ شامَس مطلب۔ نہ، یہِ چھےٚ کاژِ پیٚیہِ۔ آ، بہٕ تہِ چھُس باغَس پٮ۪ٹھ نا۔ فرٛی فایرِ پٮ۪ٹھ کوٚر تٔمۍ قہر۔ مےٚ باسان، اگر ٹی وی وٕچھو نا، تام وٕچھو فِلمہٕ جوڑا۔ موج چھِ گوٚمُت کوٚت تام، مےٚ باسان، تام وٕچھو فِلمٕے۔ بہتر گژھِ ٹایم پاس گژھِ اِفطارَن تام۔ اللہ گٔے وٕنہِ یہِ سوٗریہ کُمارٕنۍ کیٛاہ فِلم چھِ زبردست وٕنکٮ۪س چلان۔ آ، کیٛاہ لَو سٹوری چھِ اَتھ منٛز، اوہ، اوہ، اوہ۔ یِمو تَموکھ تَموکھ، مگر مَزٕ کیٛاہ چھُ؟ اورٕ ٹایم پاسا یَپٲرۍ فِلم۔ اَتہِ لَگے وٕنہِ، اَتہِ لَگہِ نہٕ پَیی مےٚ بہٕ چھُسا روزدار کِنہٕ کِہیٖنۍ، اِفطار تام لَگہِ نہٕ ٹایمٕے۔ وۄنۍ بَجے کٔژ؟ وٕنۍ کیٛاہ بَجے؟ 3:30۔ کیٛاہ بہٕ گوٚو یورٕ خبر کیٛاہ؟ میٛانہِ خۄدایا، یورٕ کیٛاہ بہٕ گٔے، بۄچھِ کیٛاہ بہٕ گٔے خطرناک آز۔ أمۍ تَمٲکۍ تہِ کوٚر نہٕ کینٛہہ زورا پورا کِہیٖنۍ۔ مےٚ باسان بہٕ دِمہٕ کِچنَس منٛز نظر، بہٕ اَنَے ژۄچہِ زٕ تَتہِ۔ اَبَس تہِ کَتہِ لَگہِ پَے یہِ کوٚت گوٚو۔ آے لَگَے وۄنۍ دِتھ، مگر ماجہِ چھِ آز ژۄچہِ کٔرمٕژ کِنہٕ کَتھٕ؟ بہتر تہٕ افضل چھُ بَرنہِ 200-400 چھِ گۄڈٕ أنٛدرۍ کِنۍ، ییٖتِس کالَس نہٕ اَبَد گژھِ شیخ۔ ژٕ تھوٚمُت پٮ۪ٹھَے ییٚتی۔ ژےٚ گوٚژھ سِنۍ رَژھا تھاوٕنۍ سۭتۍ نا، بہٕ ہاوَے ژےٚ مَزٕ۔ وۄنۍ گوٚژھ نہٕ اَبوٗ وَبوٗ، مٔمی کوٚر کٔہیٖنۍ، موج کوٚر۔ موجہِ! نہ، آلو چھُنہٕ گژھان کِہیٖنۍ، سُہ آسہِ وارِ منٛز گوٚمُت یقیٖناً۔ کیٛاہ باو؟ وۄنۍ کیٛاہ چھُکھ کران ژٕ؟ میں بھی تو مسلمان ہوں، چھوٹا سا ہوں لیکن میں بھی روزے رکھوں گا۔ ژےٚ کیٛاہ تھوٚوُتھ بٔنۍ کِنی کھٔٹِتھ؟ تہٕ یہِ اَنیٛام یہِ بوٗٹھ، بوٗٹھ اوٚنُم۔ ژےٚ ما چھُے کینٛہہ کھیوٚمُت؟ ژےٚ کیٛاہ چھُے نیران آلو وُہِک؟ نہ، ژےٚ چھے مےٚ پٮ۪ٹھ چھُے نہٕ ژےٚ بھروسٕے، پَکہٕ مُسلمان پَکہٕ، پَکہٕ روزدار۔ ییٚتہِ ما اوس کٕہٕنۍ؟ کِچنَس منٛز برٛیڈ سیٚدیمٕژ چھِ، تَتہِ سیُن تہِ گوٚو ؤسۍ۔ یہِ اوس موج، ماجہِ گوٚو خبر کیٛاہ۔ یۄس ہے بازر گٔے۔ سۄ گۄڈٕ آے نا یوٚتُے، گۄڈٕ دوٚپُن بہٕ گژھَے بازر، کیٛاہ؟ ژےٚ کیٛاہ چھُ نیران ٲس کہِ مُشُک گوٚو؟ اَدٕ یہِ حظ چھُ ہُہ مُشُک سحرنُک ہو، سحرنَس کھیٚیَم نا۔ کیٛاہ آسہِ آلوٕ سیُن، اَسہِ سحرنَس ماز سیُن۔ مےٚ ژھوٚرُے ژوٚٹ کھیٚیہِ، ٲلوٕ کَتہِ کھیٚیہِ مےٚ؟ نہ، ؤسۍ یا ترٛٹھ۔ ہاں؟ نہ، ژٕ چھُکھا روزدار؟ اَوا۔ مےٚ کیٛاہ کھیوٚو؟ مےٚ نَے کِہیٖنۍ کھیوٚو۔ گوٚکھا جانہٕ مرگ؟ نہ، ژٕ چھُکھ وَنان، ہے، بہٕ چھُسو روزدار، اللہ تعالیٰ ہَس کیٛاہ وَنٮ۪کھ تَتہِ؟ نہ، سُہ چھُنہ وٕچھان، ژٕ تٔمِس چھِ پَتہ، اللہ تعالیٰ ہَس چھِ پَتہ، أمِس ییٚلہِ بۄچھِ چھُ لَگان، پَتہٕ پان مار، بہٕ وَنہٕ پان مارا۔ باقٕے پٲٹھۍ روٗزِو نہٕ سحرَس کینٛہہ۔ تہٕ وۄنۍ نہ، روٗزِو روزدار، کھٮ۪ون کَرُن چھُ بَتہٕ ٹایم اَکھے ضایع۔ تہٕ توتہِ چھُ سُے کالہِ یِوان بٕتھِ کَنۍ۔ ترٛٹھ چھےٚ پٮ۪وان۔ اچھا، تُل پَگہہ پٮ۪ٹھ روزٕ بہٕ پَکہٕ روزدار۔ ژےٚ سۭتۍ لفظ یہِ۔ ژےٚ سۭتۍ لفظ بَنہِ، ژۄچہِ ڈَبہٕ چھِ ماجہِ تٔمِس۔ سُہ ہاو مارِ۔